Assalamualaikum bus tun dost Irfan tu mit mehman to bus tun mezban be ek lati akh khatun ya cement bridges pe chama word din bon daryawi jehlimas maz chama word din cement bridges pe tes pe otra varya insano varya khatun aur varya jawan us pani zindagi khatam kar bya khatun yas cement bridges pe cha sochan asan last as ketam aur hawan cha word din shukur khuda is ko amishim nafar ata ratan aur imchim ata sana kad tu wuchu godi video clip pat karo is broken ka kya diye Volume. Peki o arşını kalsın. Ölçüm gelsin. Var mı geçiyor? Koçu kalsın. اوجی خاتون کت پہ ہما ووٹ دن دریاوی جہلمس مز لیکن شکر خدا کن ہم نوجوان امس اتن رٹان تو وچو اہندس خاتون بتس پہ کوتا درد چھ امس بچار ودن تو کرو ویڈیو پاس تو وچو پور اہندس بتس کن تو وچو امس کوتا ودن وہ ونان میں اڑ لک کمنٹ باکسس مز دپان تہ ہسا ہوت اہند بت اوس نہ اہند بت ہاو اہند بت چھس بہ ام موجو ہاوان گۄڈنیتھ چونکہ ویڈیو کوٚرمُت اپلوڈ واریاہ یوٹیوبرو سوشل میڈیاہس پہ چھ آلریڈی اپلوڈ گوٚمُت اور دوٚیِم چھس بہ ام موجوب ہاوان اہند بت تکیازِ خبر میون ویڈیو ما وچ اہند کان رشتہ دار اہند کان گھرکو بوزمُت اور تم ونان امس موجود ژٕ کیازِ ٲسٕکھ گٔمٕژ ووٹ دِنہِ گٔمٕژ اور تم ونان امس ژےٚ کیٛاہ دلیل چھے پرابلم چھے اگر امس کانٛہہ ٹینشن آسہِ تم کرن امس سالو اور نیکسٹ ٹایم ہے نہٕ سوسایڈ کرٕنۍ کینٛہہ اس لیے اگر بہٕ اہند بُتھِ ہاو پایی لگہِ نہٕ کٲنٛسہِ یہِ کۄس ٲس یہِ کیٛاہ اوس اور یہ ییٖتن پگہ بیٚیہِ یہِ ژھٕنہِ بیٚیہِ اتھ دٔریاو جہلمس منٛز ووٹ آز زن بچے بار ما بچان ٲس چلو دوستو میون ویڈیو اگر تُہۍ وُنیُک تام سون چینل کوٚرُو سبسکرایب یہِ کٔرۍزیو سبسکرایب بیٚیہِ یُس سیٖمنٹ برج چھُ اتھ گژھِ یِنۍ فینسِنگ دِنۍ میٲنۍ اپیل چھِ یہِ اتھ گژھِ یِنۍ فینسِنگ دِنۍ تُہۍ کیٛاہ چھِو ونان تُہنٛد سجیشن کیٛاہ چھِ تُہۍ چھِوا ونان اتھ گژھِ فینسِنگ آسٕنۍ دِتھ اور اتہِ گوٚژھ آسُن پُلیٖس رٲچھ تِکیازِ لُکن چھُ وۄنۍ عادت گوٚمُت اوٚتن یِن تہٕ سیوٚدُے دِنۍ ووٹ تِمن چھنہٕ پیی بٕتھِ کیٛاہ چھُ گژھان تِمن چھنہٕ پیی خۄدکُشی کرٕنۍ چھِ حرام اسلامس منٛز تِمن چھنہٕ پیی خۄدکُشی کرن وٲلِس چھُنہٕ جناز دِوان کِہیٖنۍ یِوان چھُ جناز صرف ہیٚکس اکھ عام انسان پٔرِتھ چلو دوستو میون ویڈیو اوس اوٚتام دِیِو اجازت اللہ حافظ